علیکم۔ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھُو؟ صحت چھا ٹھیٖک؟ وارٕ وَتٮ۪ن، ژٕ ہسا لَسُن تہٕ نَوُن، ژٕ ہسا لَسُن تہٕ نَوُن۔ اہن سا، بہٕ ہسا لَسنٕے چھُس۔ غلام رسوٗلُن سا المار حظ چھُ لَسُن۔ ہاے میٛانہِ خۄداے، کیٛاہ ووٚن مےٚ ییٚمِس یورٕ، ژٕ ہسا لَسُن نَوُن، اورٕ وَنان بہٕ چھُس لَسنٕے۔ خاص صلاح یَس گٔے کٲشرٮ۪ن چاہے انگریٖزی پَے وَنٕنۍ۔ سُہ کٔمِس تَرِ وٕنکٮ۪س فِکرِ کٲشِر پٲٹھۍ؟ کیٛاہ چھِ وَنان؟ ہے ٹاٹھۍ، ژٕ وَن سا مےٚ، ژٕ کَمَن گۄتَن گوٚو؟ ژٕ کیٛاہ سا پانسٕے سۭتۍ کَتھٕ کَران؟ پانسٕے سۭتۍ نہ سا اوس نہٕ کَتھٕ کَران۔ خٲر صلاح، اَسہِ ہسا گٔے اَسہِ پرٛانٮ۪ن کَتھٕے بنٛد وۄنۍ۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز کَتھ۔ بہٕ ہسا اوسُس بدل کیٛاہ تام ژٕ وَنان خٲر یہِ تَرِ۔ اوس أتھۍ سونٛچنَس۔ اَتھ چھُنا بُزرگی منٛز پَتہٕ گژھان یی سونٛچنَس سۭتۍ۔ ژٕ وَن تہٕ مےٚ، تۭرِ گٹکارَس منٛز کوٚت چھُکھ درٛامُت؟ وَن پھیچُن، یِمَن نَکھٕ والٮ۪ن لَگنَے شِشَر گنٛڈ۔ کیٛاہ سا چھُ پوٚز؟ تہِ چھُ پوٚز لَگان ہتا، کیٛاہ وَنان یارٕ؟ یِم لٔڑکہٕ چھِنہ صُبحٲے کامہِ نیران۔ آ۔ وۄنۍ چھِ یِمَن نۄشہِ آسان گَرَس منٛز۔ یِم چھِ وَنان، "ڈیڈی جی، تَلہٕ حظ اَسہِ اَن یہِ گژھ، یہِ گژھ برگر۔" ہَتہٕ حظ تاونہِ ناو حظ۔ کیٛاہ تام مےٚ نہٕ تَران فِکرِ۔ اَکھ چھُ وَنان، پَتہٕ ناو حظ اَنان پٲٹھۍ۔ Chicken blast. ییٖتِس کالَس بلاسٹ یوت۔ او، برابر، برابر۔ اچھا، تُہۍ جناب، کم تام چیٖز حظ، چِکن پیٹی۔ او۔ خدایا نجات۔ اللہ تعالیٰ یُتھ کال أزِکۍ لٔڑکہٕ گٔے زُو تَلَے خراب۔ برابر۔ Chicken roll. ییٖتِس کالَس رولٕے یوت کَرِ کَتہِ۔ برابر۔ رولَر پَکنٲیِتھ۔ خداے دِنہ نجات اللہ تعالیٰ۔ تہٕ ژٕ وَن تہٕ بہٕ اَکھ چیٖز کَتھ، ژٕ کوٚت چھُکھ درٛامُت؟ تَتھ کیٛاہ وَنَے؟ مےٚ ہا باسیو، مےٚ باسان، ژےٚ کوٚرمُت چھُے مشورٕ۔ اَتہِ چھا گرٕ نیایَس واتان؟ مےٚ چھِ کالہٕ تہِ خاندارِنۍ آسان وَنان، مسالہٕ مَکھ، مرژٕوانٛگن مَکھ، لیٚدُر مَکھ، نوٗن مَکھ۔ مےٚ چھُنہٕ تران سمجھی، مےٚ کیٛاہ چھُ آسان تیٚلہِ اوٚنمُت؟ خۄداے دِیِن نجات، اللہ تعالیٰ کَرِ، یُس یہِ گرٕ کرُن گوٚو، ژوٚمرُک گرٕ ژاپُن۔ ژےٚ تَری نہٕ فِکرِ کَتھ کینٛہہ۔ خۄداے دِیِن نجات۔ برونٛٹھ ٲسۍ خاندار، خاندارِ وٕچھان خاندارَس، اَتہِ ٲس کران السلام علیکم۔ اگرے آز خاندارَس لِفاف یا پَپی یا سۭتۍ آسہِ، اَدٕ کَرٮ۪س مان سا ٹھیٖک پٲٹھۍ یہِ اَکھ۔ اگر نہٕ آسہِ تٔمِس تیرَس، تہٕ کَرِ چاے۔ برابر، مگر چٲنِس منٛز چھُس بہٕ راوان۔ وٕچھ، بُجرَس منٛز چھُ چانیو نیٚچوٗ بیٚیہِ پٮ۪ٹھ نظر۔ اَتھ وَنان یارٕ، اَتھ وَنان بَبہٕ بٔڑتم تہٕ خدمت کرتم۔ برابر، برابر۔ تہٕ بہٕ گژھٕ ییٚمِس اعجاز دُکاندارَس نِش، أمِس ہٮ۪مَے بہٕ یِم چیٖز۔ یہِ کیٛاہ چھُ اَتھَس کٮ۪تھ؟ یہِ ہسا چھُ بیگ۔ آ، کَتھ سا چھِ بُجرَس منٛز پان تھٔکراوان؟ تَتہِ ہسا لِفافہٕ دِن۔ ہے یارٕ، آیا۔ لِفافَس منٛز دِ ہا سُہ۔ لِفافَس منٛز دِ ہا سُہ۔ اَصلی خراب کٔروٕ تۄہہِ کٔشیٖر۔ صرف تھٲوٕن پالتھیٖن پٮ۪ٹھ۔ أسۍ ٲسۍ اَنان دۄد، لوٹہٕ ٲسۍ نِوان سۭتۍ۔ أسۍ ٲسۍ اَنان ژۄچہِ، زٲن ٲسۍ نِوان سۭتۍ۔ أسۍ ٲسۍ اَنان کینٛہہ ہۄکھ سودا، بیگ ٲسۍ نِوان سۭتۍ۔ تۄہہِ تھٲووٕ صرف پالتھیٖن پٮ۪ٹھ۔ یُتھ کال کٔشیٖر ختم گٔژھِتھ۔ ژےٚ مُشراے خاص میٛانہِ أچھ۔ ژٕ کَتھ چھُکھ وَنان کٔشیٖر؟ مےٚ حظ ژھُن گۄڈٕنٮ۪تھ پَنُن آنٛگُن خراب کٔرِتھ۔ یِم تہِ مےٚ پالتھیٖن ٲسۍ، تِم ترٛٲے مےٚ آنٛگنَس۔ اَدٕ تَتہِ چھُنہٕ وۄنۍ کھسان کِہیٖنۍ وارِ۔ کِہیٖنۍ نہٕ، وُنہِ 10 وُہٕرۍ نیرِ نہٕ زٔمیٖنسٕے کینٛہہ۔ اَدٕ مےٚ باسان گۄڈٕنٮ۪تھ سورُے۔ آ، یَتھ چھا حِسابَس پٮ۪وان گۄڈٕ کَم روزُن چھا گژھان آز دُکاندٲری منٛز؟ یہِ ہسا چھُ سُلہٕ کاک، أمۍ کیٛاہ ہسا چھِ یِم سُہ 42 رۄپیہِ، بیٚیہِ کَتَس پٕلس 15 رۄپیہِ۔ گٔے 47، یُس بَٹہٕ گٔے 50، ییٚلہِ بہٕ بوزُن چھُس۔ اَسہِ ہسا بٔہی کھاتہٕ وول۔ کیٛاہ سا یہِ کٔرِم بَب، أمِس چھِ 57 رۄپیہِ پَرسُچ بقایا۔ اَکھ کھالُس 60، سُہ چھُ ٹٮ۪کٕس لگان سٲرسٕے آز۔ کَم بٔہی کھاتہٕ۔ حِساب کران۔ اے، یہِ ہاے جِگرا، آز ژوٚل حِساب۔ اے، السلام علیکم۔ ژوٚل۔ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ چھُو؟ شُکُر، شُکُر خۄدایَس۔ اے، یہِ چھُنہٕ آسان یہِ وۄزُم دِوان یِم خٔریٖدار، کیٛاہ وَنَے ژےٚ بہٕ؟ اَہَن سا، اَہَن سا۔ مان ژٕ 6 رٮ۪تَن ہاوان بُتھُے۔ بِلکُل، بِلکُل۔ تھاوان پَتہٕ کھالہِ دوٗر، یاد گژھِ نا روزُن۔ آ، اَسہِ چھُ قسمہٕ قسمہٕ پٮ۪وان یِمَن کَرُن۔ آ، لگان، لگان۔ آ، تُہۍ کِتھ پٲٹھۍ، تۄہہِ کیٛاہ سودا اوس؟ ژٕ دِ مےٚ اَکھ چیٖز، ژٕ کَر اَکھ چیٖز، ژٕ دِ مےٚ اَکھ یہِ بِسکِٹ پانٛژھ شےٚ، بیٚیہِ دِ لِپٹن چاے، یِم دَپان اَکھ اَصٕل پَہَم۔ سپیشل۔ آ، سپیشل سودا گوٚو ییٚتی یوت، بیٚیہِ بَنہِ نہٕ کُنے جایہِ یورٕ مارکیٹ۔ نہ، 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 کوٚر۔ ژٕ کوٚت چھُکھ مُجرَس منٛز درٛامُت؟ مےٚ دَگ لَگہِ، أڑجہِ چھے کمزور یَتھ چِلَے کلانَس منٛز گژھِ۔ فلان کوٚر توتہِ نرمی، یَتھ پیوٚو نہٕ کینٛہہ، دَب لَگہِ نہٕ آز کینٛہہ۔ تِمو گوٚو سَمجھ کیٖرٲنی۔ آ، لۄکُٹ پَہَم گژھِ کانٛہہ جوان سوزُن دُکانَس پٮ۪ٹھ۔ ہتا یارٕ، گرِ کیٛاہ اوسُس بہٕ تھوٚومُت دُکانہٕ خٲطرٕ۔ خٲر۔ وَلہٕ وۄنۍ کینٛہہ چھُنہٕ، یہِ چھُ پَتہٕ بٕڈِتھ پٮ۪وان مانٕنۍ گَرٕچ کٲم۔ کیٛاہ اوسُے ژےٚ سودا منٛز گژھُن؟ دۄد، بیٚیہِ بِسکوٗٹ، آ، بیٚیہِ لیپٹن چاے۔ لیپٹن چاے ڈَبہٕ۔ رَٹھ سا ٹاٹھا، کر سا عٲش، یِم چھِ۔ ہے، لِفافہٕ منٛز کَڑ سا نٮ۪بر تہٕ یہِ کیٛاہ چھُ وَنان لِفافَس منٛز دِوان؟ ہے، یارٕ، ڈیٹ تہٕ ریٹ چھےٚ لیکھِتھ، یہِ کُس نوٚوُے قونوٗن کوٚڑوٕ تۄہہِ ڈیٹ تہٕ ریٹ؟ یہِ چھُ ہر کٲنٛسہِ گراہکس چھُ پنُن حق۔ آ۔ کِنہٕ نہ؟ تیٚلہِ پتہٕ، ہے، ٹھٔہر حظ، کتھ چھکھ نیران؟ فوڈ ڈپارٹمنٹس نارس ووت سا؟ کیٛاہ؟ ووت سا ژٕ تیٚلہِ؟ دپ سا، بوزنٲیِو۔